پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلام۔ یِتھ پٲٹھۍ تُہۍ زانان چھِو زِ مےٚ چھِ اکھ سیریز اکھ شروٗع کٔرمٕژ، یتھ منٛز بہٕ مُختٔلِف کٲشرٮ۪ن صوٗفی شٲعرن ہٕنٛز زان دِوان چھُس۔ آز کرٕ بہٕ بیٚیِس أکِس کٲشرِس صوٗفی شٲعرٕ سٕنٛز کتھ، ییٚمِس ناو چھُ رجب حٲمِد۔ رجب حٲمِد صٲب زاے 1910 عیسوی منٛز تہٕ ییٚمہِ دُنیا کوٚرُکھ نقل 2008 عیسوی منٛز۔ رجب حٲمِد صٲبُن اصلی ناو چھُ محمد رجب حجام۔ تِم ٲسۍ ترٛالہٕ کِس أکِس دوٗر دراز گامس منٛز، یتھ ستوٗر ناو چھُ، روزان۔ نٲیِد کار ٲسۍ کران، شُرۍ پانہٕ کٔرٕکھ فارسی تہٕ عربیٕچ کم کاسہِ زان حٲصِل۔ مٔنٛزۍ مٔنٛزۍ لٔگۍ شعر گٔنٛگراونہِ۔ لسکان فدا اوسُکھ مُرشِد۔ وحدت الوجود تہٕ وحدت الشہود ٲسۍ زانان۔ تِہُنٛد کلام چھُ دیوانِ رجب حٲمِد، کلامِ رجب حٲمِد تہٕ افسوس دُنیا کِتابن اندر شایع کرنہٕ آمُت۔ افسوس دُنیا کٲنٛسہِ نو لوٚگ سمسار سۭتی چھُ تِہُنٛد اکھ مشہوٗر وَژُن، یُس مےٚ وۄمید چھِ تۄہہِ ساروی آسہِ بوٗزمُت، تہٕ غلام حسن صوٗفی سٕنٛدِ آوازِ منٛز، یُس زن سٮ۪ٹھاہ مشہوٗر گوٚو گامہٕ شہر، تہٕ تۄہہِ تہِ آسہِ سُہ بوٗزمُت ضروٗر۔ سُہ چھُ رجب حٲمِد صٲبنُے کلام۔ تِم سپٕدۍ 2 اپریل 2008 عیسویس منٛز رحمتِ حق تہٕ آیہِ پننِس گامس منٛز پننِس باغس منٛز دفن کرنہٕ۔ یہِ ٲس مۄختصر زان رجب حٲمِد صٲبٕنۍ۔ بیٚیِس أکِس ویڈیو لیکچرس منٛز کرو بیٚیِس أکِس شٲعرس مُتعلق کتھ۔ توٚتام تُہۍ تہِ أسۍ خۄدایس حوالہٕ۔